سٲنِس برادرس چھُ حق پننہِ گرٕ واجنہِ ہُنٛد نان، نفقہٕ، پلو، پۄشاک، یہِ چھُس لازم ملزوم۔ یِتھ کٔنۍ صحابہ کرامن فرماوان ٲسۍ، "اذا اکلت فاکلوہن"، اے میانیو صحابو، ییٚلہِ پانس ٲسِو کھٮ۪وان، پننہِ گرٕ واجنہِ تہِ ٲسۍزیو کھیاناوان۔ "واذا شربت فاشربوہن"، ییٚلہِ پانہٕ ٲسِو چٮ۪وان، گرٕ واجنٮ۪ن تہِ ٲسۍ، تِم تہِ ٲسۍزیوکھ چاناوان۔ "واذا کسوت فاکسوہن"، ییٚلہِ پانس ٲسِو پۄشاک انان، پننٮ۪ن گرٕ واجنٮ۪ن تہِ ٲسۍزیو پۄشاک انان۔ یتھ جایہِ پانہٕ ٲسِو روزان، تتہِ تھٲیزیوکھ پننہِ گرٕ واجنہِ تہِ۔ یہِ نہٕ زانٛہہ اتھٕ تُلِو پننٮ۪ن گرٕ واجنٮ۪ن ہٕنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ۔ یہِ کوٚر منع نبی کریم صلی اللہ علیہ وعلی آلہ وسلم۔ أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ولهن مثل الذي عليهن بالمعروف وللرجال عليهن درجة. وقال سبحانه: وأنكحوا الأيامى منكم والصالحين من عبادكم وإمائكم إن يكونوا فقراء يغنهم الله من فضله. وقال النبي صلى الله عليه وعلى آله وسلم: إن الله لا ينظر إلى امرأة التي لا تشكر زوجها. وقال عليه الصلاة والسلام: المرأة إذا صلت خمسها، المرأة إذا صلت خمسها وصامت شهرها وحفظت عزتها وأطاعت بعلها. قال عليه الصلاة والسلام: قيل لها: ادخلي الجنة من أي أبواب شاءت. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز سٲری تعریٖف، درود و رحمت نبی کریم صلی اللہ علیہ وسلم پٮ۪ٹھ۔ أسۍ سٲری چھِ یہِ کتھ زانان زِ کہِ یتھ مجلسہِ اندر أسۍ سٲری چھِ تشریف فرما، یہِ مجلس ہسا چھِ مجلس عقد، یہِ مجلس ہسا چھِ مجلس نکاح۔ نکاح چھُ دیٖن، نکاح چھُ اسلام، نکاح چھُ ایمان۔ اتھ سٲنِس نکاحس چھُ تعلق سٲنِس ایٖمانس سۭتۍ۔ اگرچہِ اسہِ وٕنکیٚنس باسان چھُ نکاح چھُ شاید کلچر، نکاح چھُ شاید خاندٲنی رِواج، نہ چھُ نکاح رِواج، نہ چھُ نکاح کلچر، بلکہ نکاحس چھُ تعلق ایٖمانس سۭتۍ۔ نکاح چھُ عبادت، نکاح چھُ دیٖن۔ یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلم بیان کوٚر، فرمووُکھ، "اذا تزوج العبد فقد استکمل نصف الدین۔" ییٚلہِ اللہ تعالیٰ سُنٛد اکھ بندٕ چھُ نکاح کران، نصف دیٖن، بیٚکِس رِوایتس منٛز شطر الایمان، نصف ایٖمان چھُس مکمل گژھان۔ "فلیتق اللہ فی النصف الباقی۔" دوٚیمِس نصفس چھُس اللہ تعالیٰ ہس کھوژُن، ایٖمان گوٚژھ مکمل۔ گوٚو نکاحس چھُ تعلق کتھ سۭتۍ؟ ایٖمانس سۭتۍ۔ اوے چھُ علامہ ابن القیم الجوزیہ رحمۃ اللہ علیہ أکِس جایہِ فرماوان، دپان، "النکاح عبادۃ عظیمہ۔" نکاح چھِ عظیٖم تریٖن عبادت، "التی یستعین بها العبد، او الذی یستعین بها العبد علی دینہ و دنیاہ۔" ییٚمہِ سۭتۍ اکھ بندٕ عرشہِ وٲلِس ربس نِش دۄن چیٖزن ہُنٛد مدد چھُ حٲصِل کران۔ زٕ چیٖز چھُ یہِ منٛگان عرشہِ وٲلِس ربس امہِ نکاح سۭتۍ۔ گۄڈٕنیُک چیٖز گوٚو، کائناتُک رب چھُ أمِس اِنسان سُنٛد دُنیا تہِ امہِ نکاح سۭتۍ رُت بناوان۔ دُنیاہس منٛز تہِ خٲر۔ یِتھے کٔنۍ چھُ کائناتُک رب امہِ نکاح سۭتۍ أمۍ سٕنٛدِس ایٖمانس تہِ مدد کران۔ أمۍ سٕنٛدِس ایٖمانس چھِ امہِ سۭتۍ رٲچھ سپدان، زیادٕ سپدان۔ اوے ییٚلہِ أسۍ پننٮ۪ن سلفن کُن نظر تراوو، تِم ٲسۍ اتھ نکاحس متعلق اکھ أکِس تلقیٖن کران، نصیحت کران، وصیت کران اتھ نکاحس متعلق۔ پتہٕ ٲسِکھ اکھ أکِس فرماوان، "تزوجوا اولادکم"، پننٮ۪ن اولادن ٲسۍزیو نکاح کران۔ مالٮ۪ن ٲسۍ تلقیٖن کران، دپان ٲسِکھ، "پننٮ۪ن اولادن کٔرِو نکاح، کیازِ کہِ فإنہ اطیب لعیش و احسن للاخلاق۔" امہِ نکاح سۭتۍ چھِ انسان سٕنٛز زندگی پاکیزٕ زندگی بنان۔ أمِس چھُ اللہ تعالیٰ امہِ نکاح سۭتۍ طہارت عطا کران۔ صاف شفاف زندگی چھُس اللہ تعالیٰ بناوان گۄناہو نِش۔ و احسن للاخلاق، بیٚیہِ چھُس اللہ تعالیٰ اخلاق تہِ امہِ نکاح سۭتۍ رٕتۍ بناوان۔ نکاح سۭتۍ چھِ أمِس شخص سٕنٛدۍ اخلاق تہِ رٕتۍ بنان۔ اللہ تعالیٰ چھُ زندگی تہِ پاکیزٕ بناوان۔ نکاح چھِ انسان سٕنٛز زندگی۔ ییٚلہِ أکِس شخصس ونو، "وَن سا یارا، زندگی کتھ چھِ ونان؟" سُہ گژھِ دپُن، "زندگی گٔے سکوٗن، یتھ منٛز شخصس اطمینان آسہِ۔" رب العزت کران بیان، "ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔" عرش وٲلۍ ربن کٔرۍ تُہنٛدِوٕے نفسو أنٛدرٕ تُہنٛدۍ جوڑٕ پٲدٕ۔ یہِ چھِ اللہ تعالیٰ سٕنٛزو نِشٲنیو أنٛدرٕ نِشٲنی کہِ تٔمۍ کٔرۍ تُہنٛدِوٕے نفسو أنٛدرٕ تُہنٛدۍ جورٕ پٲدٕ۔ کیٛازِ کٔرِن پٲدٕ؟ لِتَسْكُنُوا إِلَيْهَا، تاکہِ عرش وول رب کٔری أمۍ سٕے جورٕ سٕنٛدِ سۭتۍ سکوٗن عطا۔ چٲنۍ زندگی بنہِ پُرسکوٗن زندگی۔ نکاح چھِ نعمت، نعمتو أنٛدرٕ۔ یِتھے کٔنۍ چھُ اَمہِ نکاح سۭتۍ أمِس شخصس اللہ تعالیٰ روزگارس تہِ برکت عطا کران، زیننس تہِ عطا کران برکت۔ یِتھ کٔنۍ رب العزت سورہ نورس اندر فرماوان، "إن يكونوا فقراء یغنیہم اللہ من فضلہ۔ اگرے یِم فقیٖرٕے تہِ آسن، اگرے یِمن مٲلی طور کمزوری تہِ آسہِ، یِم کٔرِن نکاح، عرش وول رۄب کرِ یِہنٛدِس زیننس برکت عطا۔ پننہِ مالہٕ سۭتۍ کرٮکھ اللہ تعالیٰ مالا مال۔ نکاح چھُ برکتن ہُنٛد ذٔریعہٕ۔ اتہِ چلہِ نہٕ عقل وقل۔ کٲشرِس چھُ شاید پتہ، مےٚ چھُ رزق یِوان عقلہِ سۭتۍ۔ علماء عظام فرماوان، دپان، لو کانت الارزاق تجری بالحجا، اگرے انسانن ہُنٛد رزق آسہِ ہے عقلہِ سۭتۍ پکان، لہلکن اذا من جہلہن البہائم، تیٚلہِ آسن یِم جانور کر تانۍ موٗدمٕتۍ ییٚمہِ دُنیا پٮ۪ٹھ۔ اگرے رزق آسہِ ہے کمہِ سۭتۍ پکان؟ عقلہِ سۭتۍ۔ اسہِ ووٚن أکِس اکہِ دۄہ، دوٚپُس، اللہ تعالیٰ ہن چھنَے برکت کٔرمٕژ۔ وَن سا بہٕ اَکہِ کِتھ کٔنۍ؟ اسہِ دوٚپ، یہِ وَنہِ جان کینٛہہ کتھا۔ دوٚپُن، ہے، عقل حض، دٮ۪ماغ حض، چالٲکی حض۔ یہِ چھُ ونان، امی سۭتۍ چھُ مےٚ رزق پکان۔ اسہِ دوٚپُس، محلس منٛز چھُ بیٛاکھ اکھ نفر، ییٚمِس اللہ تعالیٰ ہن چانہِ کھۄتہٕ چھےٚ کٔرمٕژ زیادٕ برکت، چانہِ کھۄتہٕ چھُن زیادٕ سوٗزمُت، مگر عقلہِ ہٕنٛدِ رٔنٛگۍ چھُ بِچار پتھ واریاہ۔ یہِ کِتھ کٔنۍ؟ رزقُک معاملہٕ چھُ کائنات کِس رۄبس پانس اَتھِ۔ مگر علماء عظام فرماوان، دپان، البرکات مع الحرکات۔ برکت چھےٚ کمہِ سۭتۍ؟ ییٚلہِ حرکت کرِ انسان۔ اہن حض، نرِ ورِ ٹُوِتھ ما بیٚہہِ؟ انسانس چھِ وسٲیِل اسباب اختیار کرٕنۍ۔ تِمو سببو منٛز آو شخصس اکھ سبب وننہٕ، ژٕ کر نکاح۔ پُشراو کائنات کِس رۄبس، اللہ تعالیٰ کٔری چٲنِس مالس تہِ برکت عطا۔ نکاح چھُ ذٔریعہٕ برکاتن ہُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ مٹہِ چھُ کائنات کِس رۄبس تٔمِس شخصہٕ سُنٛد مدد کرُن، الناکح الذی یرید العفاف، سُہ نکاح کرن وول یُس یژھان آسہِ اللہ تعالیٰ گوٚژھُم امہِ نکاح سۭتۍ عفتس، عصمتس، عزتس رٲچھ کرُن۔ عرشہِ وول رۄب چھُ أمِس نفرس کیٛاہ کران؟ أمِس چھُ اللہ تعالیٰ پنُن مدد کران۔ مگر یانہِ اگرے ژٕ عقلہِ پرٛژھکھ، عقل ؤنی ژےٚ خرچہٕ چھُے زیادٕ بایا وۄنۍ۔ اوٚتتھ اوسُکھ سنگل پرسن، کُنُے زوٚن نفرا، وۄنۍ چھے ذمہٕ دٲری، وۄنۍ چھُے گرٕ واجنہِ کیُتھ تہِ زینُن۔ عقل وۄنۍ نہ خرچہٕ چھُ وۄنۍ ڈبل۔ اتٮ۪تھ گٔے عقل ترٛاوٕنۍ پتھ۔ اتٮ۪تھ گوٚو پُشراوُن کائنات کِس رۄبس۔ تِم کۭتیاہ معاملات یِم مٔنٛزۍ عقلہِ سۭتۍ چھِ تعلق تھاوان، مگر عقلٕے چھِ حٲران گژھان۔ بہٕ وَنہٕ کٲنٛسہِ، عرشہِ وٲلۍ رۄبن حض سوٗز پھلٲنِس اولاد، مگر تٔمِس نا مولٕے، یہِ مانیا کانٛہہ؟ أکِس اولادس یتھ دُنیاہس اندر یِنہٕ خٲطرٕ چھِ دۄنوٕنی ہٕنٛز ضروٗرت، والدہ تہِ، والد صٲب تہِ۔ دۄنوٕنی ہٕنٛز چھِ ضروٗرت۔ مگر عرشہِ وٲلِس رۄبس توٚگ یتھ دُنیاہس سُہ تہِ انُن، ییٚمِس نہٕ والد صٲبٕے چھُ، ییٚمِس نہٕ مولٕے چھُ۔ سُہ گوٚو عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ تمہِ وقتہٕ کیو لوٗکو تہِ کوٚر بڑٕ اعتراض۔ تِم لٔگۍ وننہِ، ما کان ابوک امرأ سوء وما کانت امک بغیا۔ اے مریم، نہ اوسُے مول غلط، نہ ٲسٕے موج غلط۔ یہِ غلط قدم کیازِ؟ اہن حض، قوم اوس نا تیُتھُے، تِمو ووٚن عقلہِ سۭتۍ تہِ۔ وۄنۍ چھِ وۄنۍ بیٛاکھ سۄ کتھ خلاف، ییٚتٮ۪تھ عقلہِ چھِ پٮ۪وان دٲرِتھ دِنۍ۔ تٔمۍ دوٚپُکھ، مےٚ مہٕ پرٛژھِو، أمۍ سٕے بچس پرٛژھِو، یُس اللہ تعالیٰ ہن مےٚ وُنۍ کوٚر عطا۔ اہن حض، بہٕ وَنہٕ کٲنٛسہِ، ہے، اللہ تعالیٰ ہن حض سوٗز پھلٲنِس اولاد، مگر یُتھُے زاو تیُتھُے کرن کتھ، یہِ مانیا کانٛہہ؟ دَپہِ ہے، مولوی صٲب، کم حض کتھ چھُکھ ونان؟ مگر عرشہِ وٲلِس رۄبس توٚگ۔ تِمو لوٗکو تہِ ؤنۍ یِہے کتھ۔ دوٚپُکھ، کیف نکلم من کان فی المہد صبیا۔ أسۍ کِتھ کٔنۍ کرو تٔمِس نفرس سۭتۍ کتھ، تٔمِس بچس سۭتۍ کتھ یُس وُنی زاو؟ وُنہِ چھِ یہِ لُکھ ونٲنی۔ یہِ بچہٕ چھُ منزلِس اندر، یہِ چھُ اورے یِمن ونان، دپان چھُکھ، "انی عبد اللہ"، بہٕ چھُس رۄبہٕ سُنٛد بندٕ۔ آتانی الکتاب وجعلنی نبیا۔ مےٚ کٔر اللہ تعالیٰ ہن کتاب تہِ عطا، بیٚیہِ بنوونس پیغمبر تہِ۔ چھُ لۄکُٹ بچہٕ یِمن سۭتۍ کتھٕ کران۔ اتٮ۪تھ پزِ عقل پنٕنۍ ترٛاوٕنۍ اسہِ۔ عرشہِ وول رۄب، سُہ چھُ برکت کرن وول۔ چٲنِس زیننس، چٲنِس کرنس، ژےٚ کوٚرُتھ سبب اختیار، ژےٚ کوٚرُتھ نکاح۔ پُشراوان رۄبس، وٕچھ کِتھ کٔنۍ کٔری سُہ پنٕنۍ برکت وۄنۍ عطا۔ یِتھے کٔنۍ چھُ نکاح کیو فٲیدو اندرٕ اکھ عظیٖم تریٖن فٲیدٕ، عرشہِ وول رۄب چھُ أمِس شخصس گۄناہو نِش تہِ بچاوان۔ گۄناہ کرنہٕ خٲطرٕ تہِ چھِ أکِس انسانس پٮ۪وان ذرایع کرٕنۍ اختیار، وسائل کرٕنۍ اختیار، خصوصاً فاحشات، غلط کامہِ۔ امہِ خٲطرٕ چھُ انسان گۄڈٕنیُک وسیلہٕ، سۄ گٔے انسان سٕنٛز أچھ۔ اتی پٮ۪ٹھ چھُنہ سٹارٹ گژھان، پتہٕ چھُ خبر کوٚت واتان بُتھِ۔ نبی کریم صلی اللہ علیہ وسلم مدینہ کٮ۪ن انصارن کران بیان، یا معشر الشباب، اے میانہِ امت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج، ییٚمِس تۄہہِ اندر دۄن چیٖزن ہُنٛد چھُ طاقت، ییٚمِس اللہ تعالیٰ ہن صحت چھُ کوٚرمُت رُت عطا، یُس تندرست چھُ، بٮ۪مارس پزِ نہٕ تیٖتِس کالس نکاح کرُن، ییٖتِس کالس نہٕ اللہ تعالیٰ تندرستی عطا کرٮ۪س۔ کیازِ امہِ بٮ۪مارِ سۭتۍ چھےٚ بیٛاکھ اکھ زندگی ولنہٕ یِوان تہٕ پریشان سپدان۔ توے ووٚن شریعتن، دوٚپُن، لا ضرر ولا ضرار، نہ پزِ واتناوُن پانسٕے نۄقصان، نہ پزِ واتناوُن بیٚیہِ کِسٕے نۄقصان، ییٖتِس کالس نہٕ اللہ تعالیٰ صحت کٔری عطا۔ ییٚلہِ اللہ تعالیٰ ہن صحت تہِ ٲسی عطا کوٚرمُت، مہر دِنُک تہِ ٲسی طاقت، تیٚلہِ پزی نکاح کرُن۔ کیازِ؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ امہِ نکاح سۭتۍ چھِ انسان سٕنٛز چشمہٕ جُکان، بۄن روزان۔ ییٚلہِ چشمہٕ جُکے، وۄنۍ ما وٕچھن یِم غٲرس؟ گویا ژٕ سپدکھ، اللہ تعالیٰ کٔری چانہِ چشمہٕ پاک، اتھ گۄناہس سپدِ نہٕ ابتدا تہِ کِہیٖنۍ۔ سون ماحول سپدِ پاک، سون اوٚنٛد پوٚک سپدِ پاک۔ تتھ بجایہِ چھِ أسۍ نکاحس واریاہ دیٖری دِوان، واریاہ ژیر دِوان۔ نکاح پزِ پننٮ۪ن اولادن وقتس پٮ۪ٹھ کرُن۔ عرشہِ وول رۄب چھُ تِہنٛزٕ چشمہٕ تہِ پاک بناوان۔ وَأَحْصَنُ لِلْفَرْجِ، بیٚیہِ چھُ یہِ عرشہِ وول رۄب تِہنٛدِس عزتس تہِ رٲچھ کران۔ نکاح چھِ عزتن ہٕنٛز رٲچھ۔ زن چھُ یہِ تتھ قلعس منٛز اژان یُس مضبوٗط قلعہٕ چھُ، یُس انسان استعمال چھُ کران دشمن سٕنٛدِ بچاو خٲطرٕ۔ اللہ تعالیٰ چھُ أمِس شخصس بچاوان گۄنہو نِش۔ گۄنہو نِش تہِ چھُ یہِ پاک سپدان یہِ شخص۔ یِتھے کٔنۍ نبی آخر الزمان صلی اللہ علیہ وسلم فرماوان، تزوجوا الودود الولود، نکاح کٔرِو تِمن مستوراتن سۭتۍ یِم محبت کرن واجنہِ آسن، یہِ ننہِ تٔمۍ سٕنٛدِ خاندان تل۔ نکاح کٔرِو تِمن مستوراتن سۭتۍ یِم تُہنٛدِس نسلس پوچھر دِنہٕ واجنہِ آسن۔ فإني مكاثر بكم الأمم، تاکہ نبی کریم صلی اللہ علیہ وسلم کرِ پننِس اُمت کِس زیادٕ آسنس پٮ۪ٹھ فخر۔ فخر کرن واجٮ۪ن ذات چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبب چھُ چون تہٕ میون نکاح، کیازِ امہِ سۭتۍ چھُ اللہ تعالیٰ اُمتس کران برکت عطا۔ ابقاء النسل، اللہ تعالیٰ چھُ أمِس نسل ذُریت عطا کران، ییٚمیُک مقصد یُتُے آسان چھُ زِ کہِ تِم بنن پگاہ اللہ تعالیٰ سٕنٛدۍ فرما بردار۔ حتیٰ کہِ یہِ شخص چھُ آسان مٔنٛزۍ ییٚمہِ دُنیا درٛامُت، أمۍ سٕنٛدۍ اولاد چھِ أمۍ سٕنٛدِ خٲطرٕ عرشہِ وٲلِس رۄبس زارٕ پارٕ کران آسان، ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ یہِ چھُ آسان ییٚمہِ دُنیا درٛامُت، مگر أمۍ سٕنٛدِس ذُریتس چھُ یہِ مول پنُن یاد آسان۔ تِم چھِ اللہ تعالیٰ ہس منٛگان آسان، رۄبا، سٲنِس بابہٕ صٲبس تہِ کٔرۍ زِ مغفرت، سُہ تہِ ؤلۍ زن پننہِ رحمتہٕ سۭتۍ۔ مگر یہِ ذُریت چھُس اللہ تعالیٰ عطا کران کمہِ سۭتۍ؟ امی نکاح سۭتۍ۔ یِم معاصر علماء چھِ، تِم چھِ فرماوان کہِ نکاحٕکۍ ہسا چھِ دُنیہٕکۍ بٔڑۍ ترٛےٚ فٲیدٕ، یِمن پٮ۪ٹھ دُنیہٕکۍ بٔڑۍ ترٛےٚ قوانیٖن چھِ پکان۔ اکھ گوٚو یتھ أسۍ ونان چھِ قانوٗنِ وراثت، انسان سٕنٛز وراثت۔ امی نکاح سۭتۍ یہِ وراثت، یہِ آسان أکۍ سٕنٛز، مگر یہِ گژھان کٔمِس کُن منتقل؟ یہِ گژھان بیٚیِس کُن منتقل۔ سبب کیٛاہ چھُ بنان؟ یِہوٚے نکاح۔ یِتھَے کٔنۍ قانوٗنِ ولدیت۔ اکھ شخص چھا ہٕٹہٕ مٕٹہٕ دعویٰ کران، ہے، مےٚ چھُے فلٲنۍ اولاد۔ اولاد چھِ نعمت، اولاد چھِ رحمت، اولاد چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ امانت أمِس شخصس۔ امہِ خٲطرٕ مۄنگ پیغمبرو کائنات کِس رۄبس۔ زکریا علیٰ نبینا علیہ الصلوۃ والسلام، تٔمۍ ترٛٲے عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ پنٕنۍ عذر تہِ۔ عرشہِ وٲلِس رۄبس منٛگُن، دوٚپنس، رب انی وہن العظم منی واشتعل الرأس شیبا۔ کائنات کہِ رۄبا، أڈجہِ گٔیم کمزور، مس گوم سفید۔ اصل اوس عرشہِ وٲلِس رۄبس منٛگان اولاد۔ رۄبا، اولاد کرتم عطا۔ بیٚیہِ کہِ جایہِ رب العزت فرماوان، رب لا تذرنی فردا وانت خیر الوارثین۔ رب العزت، مےٚ ترٛٲوزِ نہٕ تنہا کینٛہہ، مےٚ ترٛٲوزِ نہٕ کُنُے کینٛہہ۔ ژٕ چھُکھ بہتریٖن وارث، مےٚ کٔرزٮ۪ن وارث عطا، مےٚ کرُن لڑکہٕ عطا، مےٚ کرُن اولاد عطا۔ اولاد چھِ رحمت شخصس۔ انسان چھُ سونٛچان کہِ أمِس چھِ اصل کمٲے دُنیا تہِ حظ، یہِ چھُنہ اَسہِ زیادٕ یُکنُے۔ شخص چھُ امہِ کمایہِ خٲطرٕ چاہے اورُک آسہِ یورُک آسہِ کران کوٗشِش سۄمبراونٕچ۔ مگر تۄہہِ چھو پتہ انسانس کۄس چھِ اصل کمٲے دُنیاہس منٛز؟ اصل کمٲے چھِ شخصس یِہوٚے اولاد۔ اصل کمٲے چھس یِہوٚے اولاد، یِہوٚے چھُس بکار تہِ یِوان۔ کیازِ یہِ چھُس ییٚمہِ دُنیا چھُ یہِ درٛامُت تہِ آسان، یہِ چھُ عرشہِ وٲلِس رۄبس منٛگان آسان۔ یہِ چھُ عرشہِ وٲلِس رۄبس منٛگان یہِ دعا آسان، رب ارحمہما کما ربیانی صغیرا۔ رۄبا، تِتھے کٔنۍ کٔرزٮ۪کھ رحم، یِتھ کٔنۍ مےٚ چھُکھ لۄکچارس رحم کوٚرمُت۔ یہِ کٔمِس روزِ یاد؟ یہِ روزِ أمسٕے پننِس اولادس یاد۔ قانوٗنِ ولدیت۔ کمہِ سۭتۍ؟ امی نکاح سۭتۍ۔ یِتھے کٔنۍ یتھ أسۍ ونان چھِ تسلسلِ کائنات۔ کائناتُک تسلسل چھُ برقرار۔ اکھ چھُ ییٚمہِ دُنیا نیران، بیاکھ چھُ یتھ دُنیاہس یِوان۔ سبب کیٛاہ چھُ؟ سبب چھُ یِہوٚے نکاح۔ اوے چھِ اتھ نکاحس عظمت۔ توے چھُ یہِ نکاح عبادت۔ توے آو یہِ نکاح دیٖنس سۭتۍ چھُ اتھ سٲنِس تعلق، یہِ چھُنہٕ رِواج کینٛہہ۔ توے پزن اسہِ پنٕنۍ سٲری نکاح کیٛاہ بناوٕنۍ؟ خیر النکاح برکتاً ایسرہ مؤونہ۔ با برکت سُہ نکاح یتھ نکاحس اندر خرچہٕ جاتن ہٕنٛز کمی آسہِ۔ تِمن مستوراتن تہِ آو وننہٕ، تِم تہِ بابرکت۔ خیر النساء برکتاً ایسرہن مؤونہ۔ بابرکت مستورات گٔے تِم مستورات یِمن خاندارن نسبت خرچٕچ کیٛاہ، خاندارن کرن آسٲنی خرچس متعلق، خصوصاً مہرس متعلق۔ اتھ منٛز تہِ گژھِ نہٕ زیادٕ تیوٗت بڑاو آسُن کینٛہہ، ییٚمہِ سۭتۍ سٲنِس معاشرس کیٛاہ گژھِ، پریشٲنی سپدِ۔ یتھ اُمتس آو وننہٕ اُمتِ وسط۔ وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ اللہ تعالیٰ ہن بنٲو یہِ سٲنۍ اُمت اُمتِ وسط۔ ہر کُنہِ معاملس منٛز کرو أسۍ یِہوٚے اعتدال قٲیِم۔ وسطی پہلو قٲیِم۔ یہِ پزِ کرُن اَسہِ۔ یِتھَے کٔنۍ چھُ یہِ نکاح بناوان أکِس شخصس ذمہٕ دار۔ اوٚتانۍ ٲس نہٕ سٲنِس بٲیِس ذمہٕ دٲری کینٛہہ، اوٚتانۍ ٲس نہٕ سانہِ ہمشیرس تہِ ذمہٕ دٲری، مگر وۄنۍ چھِ دۄنوَے ذمہٕ دار۔ مگر گۄڈٕ چھُ ذمہٕ دار سون برادر۔ کائناتُک رب کران بیان، الرجال قوامون علی النساء، مرد چھِ مستوراتن ہٕنٛدۍ ذمہٕ دار آسان۔ گۄڈٕ چھِ ذمہٕ دٲری مردسٕے۔ سٲنِس برادرس چھِ دۄیہِ قٕسمٕکۍ حق۔ اکھ حق گوٚو حقوق المالیہ، حقوق المالی، مٲلی حق۔ مستورات اکھ آیہِ نبی آخر الزمان صلی اللہ علیہ وسلم نِش شکایت ہٮ۪تھ۔ کٔمِس متعلق؟ پننِس خاندارس متعلق۔ مےٚ حض خاندار، مگر رجل شحیح، سُہ حض بڑٕ بخیل۔ سُہ نہ حض نہ خرچاوان مے پٮ۪ٹھ، نہ خرچاوان میٲنِس بچسٕے پٮ۪ٹھ۔ نبی کریم صلی اللہ علیہ وسلمو کوٚرُس بیان، خذی من مالہ ما یکفیک و ولدک۔ ژٕ ہٮ۪ککھ پننِس خاندار سٕنٛدِ مالہٕ منٛز پانے تُلِتھ، پانس پٮ۪ٹھ خرچٲیِتھ، پننِس بچس پٮ۪ٹھ خرچٲیِتھ، مگر تُلۍ زِ تیُتُے یوٗتاہ خرچہِ گژھِ۔ اتہِ تہِ ہٲوزِ پنٕنۍ امانت دٲری، اتہِ تہِ ہٲوزِ پنٕنۍ دیٖن دٲری۔ سٲنِس برادرس چھُ حق پننہِ گرٕ واجنہِ ہُنٛد نان، نفقہٕ، پلو، پۄشاک، یہِ چھُس لازم ملزوم۔ یِتھ کٔنۍ صحابہ کرامن فرماوان ٲسۍ، اذا اکلت فاکلوہن، اے میانیو صحابو، ییٚلہِ پانس ٲسِو کھٮ۪وان، پننہِ گرٕ واجنہِ تہِ ٲسۍزیو کھیٛاناوان۔ وَإِذَا شَرِبْتَ فَأَشْرِبُوهُنَّ، ییٚلہِ پانہٕ ٲسِو چٮ۪وان، گرٕ واجنٮ۪ن تہِ ٲسۍ، تِم تہِ ٲسۍزیوکھ چاناوان۔ وَإِذَا كَسَوْتَ فَاكْسُوهُنَّ، ییٚلہِ پانس ٲسِو پۄشاک انان، پننٮ۪ن گرٕ واجنٮ۪ن تہِ ٲسۍزیو پۄشاک انان۔ یتھ جایہِ پانہٕ ٲسِو روزان، تتہِ تھٲیزیوکھ پننہِ گرٕ واجنہِ تہِ۔ یہِ نہٕ زانٛہہ اتھٕ تُلِو پننٮ۪ن گرٕ واجنٮ۪ن ہٕنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ۔ یہِ کوٚر منع نبی کریم صلی اللہ علیہ وعلیٰ آلہ وسلم۔ یِم چھِ حقوق۔ وۄنۍ کِتھ کٔنۍ گُزارکھ زندگی سانہِ ہمشیرس سۭتۍ؟ وعاشروهن بالمعروف۔ وۄنۍ گُزٲرۍ زِ سانہِ ہمشیرس سۭتۍ زندگی بڑٕ معروف طریٖقس پٮ۪ٹھ، رٕژرٕ سان، خٲرٕ سان۔ ولا تضاروهن لتضيقوا عليهن۔ یہِ نہٕ تٔمِس دباو کرکھ، ستاو کرکھ، ییٚمہِ سۭتۍ سۄ پسرِ، ییٚمہِ سۭتۍ سۄ تنگی کرِ محسوٗس، نہ، یِم حرکات کٔرۍ زِ نہٕ کینٛہہ۔ بلکہ أکِس اہم تریٖن موقعس پٮ۪ٹھ، حجۃ الوداعُک چھُ موقعہٕ، صحابہ کرامن چھِ فرماوان، واستوصوا بالنساء خیرا۔ اے میانیو صحابو، پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ ہا ورتٲوزیو رٕژر، پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ ہا ورتٲوزیو خٲر۔ یہِ ٲسۍ وصیت تہٕ نصیحت صحابن کران، بلکہ ٲسِکھ فرماوان، اتقوا اللہ فی النساء، مستوراتن ہٕنٛدِس بارس منٛز کھوٗژزیو کائنات کِس ربس۔ یہِ کوٚر مردن بیان پیغمبر کریم صلی اللہ علیہ وسلم۔ یِہنٛدِس بارس منٛز کھوٗژزیو کائنات کِس ربس، کیازِ أمۍ چھُ پننِس مٲلۍ سُنٛد اصل گرٕ چانہِ خٲطرٕ ترٛوومُت۔ اتھ أمۍ سٕنٛدِس گرٕ ترٛاونس کٔرۍ زِ قدر، أمِس کٔرۍ زِ عزت، أمِس کٔرۍ زِ احترام۔ بلکہ بیٚیہِ کہِ طرفہٕ آو وننہٕ، یہِ چھےٚ کمزور، یہِ چھےٚ جسمٲنی طور تہِ کمزور آسان۔ أکِس اوٗنٹ چلاون وٲلِس نبی کریم صلی اللہ علیہ وسلم کران بیان، یُس تھوڑا تیز آسان پکان، فرماوان چھِس، رفقا بالقواریر، اوٗنٹ والیا وارٕ وارٕ پکو۔ ہیٚرِ کِنۍ چھُ شیٖشہٕ کارخان۔ مستوراتن آیہِ تشبیہ دِنہٕ کتھ سۭتۍ؟ شیٖشہٕ کارخانس سۭتۍ۔ اسہِ چھِ شیٖشن متعلق معاملات خبر۔ ییٚلہِ اسہِ گرٕ شیٖشہٕ انُن چھُ آسان، کِتھ کٔنۍ چھِ أسۍ انان؟ بڑٕ احتیاط۔ تہِ حض، اتھ گژھِ نہٕ زکھ واتُن، اتھ گژھِ نہٕ اورٕ یورٕ گژھُن، امیُک قۭمتھٕے مۄکلہِ۔ لہذا اتھ چیٖزس کٔرۍ زِ رٲچھ۔ دراصل چھُ یہِ سٲنِس برادرس نرمی کٔرۍ زِ اختیار۔ یۄس یہِ نکاحٕچ زندگی چھےٚ نا آسان، علماء عظام فرماوان، ییٚمۍ شخصن نکاح کوٚر، فقد رکب البحر، زن گوٚو یہِ سمندر چہِ نایہِ وۄنۍ سوار۔ یۄس یہِ سمندرٕچ ناو آسان چھےٚ، اتھ چھا رفتار آسان کُنُے؟ نہ۔ اتھ چھِ مٔنٛزۍ یپٲرۍ لہرٕ یِوان، مٔنٛزۍ یپٲرۍ لہرٕ یِوان، مٔنٛزۍ ہُپٲرۍ گژھان۔ مگر کامیاب تریٖن شخص گوٚو سُہ شخص، ییٚمِس یِمن لہرن اندر تہِ پنٕنۍ یہِ ناو تگہِ بٹھِ واتناوٕنۍ، ساحلس پٮ۪ٹھ واتناوٕنۍ۔ یہِ چھُ کامیاب تریٖن انسان۔ لہذا سٲنِس برادرس چھِ ہمیشہِ اختیار کرٕنۍ نرمی، کیازِ أمِس ووٚن کائناتٕکۍ ربن، ان اللہ رفیق یحب الرفیق۔ اللہ تعالیٰ چھُے نرم، سُہ چھُے نرمی کران پسند۔ یہِ خبر دِژ اسہِ نبی کریم صلی اللہ علیہ وسلمو عرشہِ وٲلِس ربس متعلق۔ اللہ تعالیٰ چھُ پانہٕ تہِ نرم، سُہ چھُ نرمی کران پسند۔ تیٖژ ٹٲٹھ چھس یہِ نرمی، بلکہ روایتن اندر آو وننہٕ، من یحرم الرفق یحرم الخیر کلہ۔ یُس اللہ تعالیٰ ہن امہِ نرمی نِش کوٚر محروم، سُہ کوٚر اللہ تعالیٰ ہن ہر کُنہِ خٲر نِش محروم۔ کٕہٕنۍ خٲر چھُنہٕ تٔمِس شخصس منٛز۔ لہذا کنٹرول گژھِ ہمیشہِ کرُن پننِس غضبس پٮ۪ٹھ، پننِس شرارتس پٮ۪ٹھ، کیازِ امہِ وقتہٕ چھُ شخص سُنٛد خوٗن آسان اُبلان، غلیان دم القلب لطلب الانتقام، بیٚکِس شخصس انتقام ہٮ۪نہٕ خٲطرٕ۔ امہِ وقتہٕ گژھِ صبر کرُن، زبان گژھِ بند کرٕنۍ۔ توے آو أکِس شخصس نصیحت و وصیت کرٕنۍ، لا تغضب، لا تغضب، لا تغضب۔ نبی کریم صلی اللہ علیہ وسلمو فرمووُس ترٛیٚیہِ لٹہِ، شخصا، یہِ نہٕ شرارت ٲسی کھسان، یہِ نہٕ شرارت ٲسی کھسان، کیازِ یہِ شرارت چھُے بنان سبب، امہِ سۭتۍ ہا چھُ اکھ انسان بڑٕ ذلتُک شکار گژھان پتہٕ۔ لہذا کنٹرول۔ نکاح کٔرِتھ گژھِ اکھ شخص بڑٕ دوٗر اندیش آسُن۔ نکاح کٔرِتھ گژھِ شخص آسُن جلد باز؟ نہ، نہ گژھِ جلد بازٕے آسُن، بلکہِ گژھِ دوٗر اندیش آسُن۔ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِس کریکٹرس تہٕ صفاتن متعلق ساروی کھۄتہٕ زیادٕ گوٲہی دِوان ازواج مطہرات نبی کریم صلی اللہ علیہ وسلمن۔ ییٚلہِ عائشہ رضی اللہ تعالیٰ عنہاس پرٛژھنہٕ آو، کیٛاہ اخلاق ٲسۍ نبی کریم صلی اللہ علیہ وسلمن؟ کیٛاہ فرماوان عائشہ؟ فرماوان، کان خلقہ القرآن۔ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ اخلاق ٲسۍ قرآن۔ مگر گوٲہی کُس دِوان؟ گرٕ واجٮ۪ن نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز، پننِس خاندارس متعلق، نبی کریم صلی اللہ علیہ وسلمن متعلق۔ یہِ چھُ اشارٕ سٲنِس برادرس۔ ژےٚ چھُے تمہِ کریکٹرُک تہٕ اخلاقن تہٕ صفاتن ہُنٛد اظہار کرُن کہِ چٲنی گرٕ واجٮ۪ن گژھِ تمہِ چیٖزُک اظہار کرٕنۍ زِ کہِ میون خاندار چھُ رٕتہِ کریکٹرُک انسان، ویل کریکٹٲرڈ انسان۔ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا ییٚلہِ گۄڈٕنیُک وحی آو نبی کریم صلی اللہ علیہ وسلم، تھوڑا بامبرے پیغمبر کریم صلی اللہ علیہ وسلم۔ دلاسہٕ دِنہٕ واجٮ۪نہِ خدیجہ رضی اللہ تعالیٰ عنہا کران بیان، لن یخزیک اللہ ابدا۔ عرش وول رب نہ حض ترٛایہِ نہٕ تۄہہِ بے یار و مددگار۔ عرش وول رب حض کری پنُن مدد عطا۔ کیازِ کہِ ژےٚ حض چھِ اللہ تعالیٰ ہن صفت کٔرمٕتۍ عطا۔ انک لتصل الرحم، ژٕ حض چھُکھ رشتہٕ واٹن وول پیغمبر۔ وتصدق الحدیث، بیٚیہِ حض چھُکھ ژٕ پننِس گُفتارس منٛز تہِ پٔزۍ یور۔ ژٕ حض چھُکھ لوٗکن ہُنٛد بور تُلان۔ گوٲہی کُس دِوان؟ گرٕ واجٮ۪ن نبی کریم صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن اخلاقن متعلق، صفاتن تہٕ کریکٹرس متعلق۔ یِتھے کٔنۍ گژھِ شخص سٕنٛدٮ۪ن اخلاقن متعلق گوٲہی دِنۍ کۄس؟ شخص سٕنٛدِ گرٕ واجٮ۪ن۔ یِمے گٔے اخلاق، یِہوٚے گوٚو کردار۔ کیازِ کہِ نکاح پتہٕ چھِ أکِس انسانس ساروی کھۄتہٕ زندگی گُزارٕنۍ آسان کٔمِس سۭتۍ؟ أمۍ سٕے گرٕ واجنہِ سۭتۍ۔ ییٚلہِ یِہوٚے گوٲہی دی، مےٚ چھُ خاندار رُت، پتہٕ چھَنہٕ اَسہِ دُکاندارن تہٕ وانہٕ والٮ۪ن پرٛژھنٕچ ضروٗرت کینٛہہ۔ اکہِ طرفہٕ چھُ سون بوے ذِمہٕ دار، بیٚکہِ طرفہٕ آیہِ قرار دِنہٕ سٲنۍ ہمشیر تہٕ یہِ تہِ چھِ ذِمہٕ دار۔ خاندار سٕنٛدِس گرس خصوٗصاً گژھِ یہِ خاندار سٕنٛز وفادار آسٕنۍ، اطاعت گزار آسٕنۍ، فرما بردار آسٕنۍ۔ یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلمو بیان کوٚر، فرمووُکھ، اشد الناس عذابا یوم القیامہ، قیامت کہِ دۄہ آسہِ ساروی کھۄتہٕ اشد تریٖن عذاب، سختی تٔمِس مستوراتہِ، من عصت زوجہا، یۄس خاندار سٕنٛز نافرمان آسہِ۔ رۄب کریو أمِس ساروی کھۄتہٕ زیادٕ عذاب، اشد تریٖن عذابس منٛز آسہِ یہِ گرفتار۔ سانہِ ہمشیرس آو یہِ درس دِنہٕ کہِ ژٕ بٔنۍ زِ پننِس خاندار سٕنٛز اطاعت کرن واجِنۍ۔ کیازِ نیک مستورات چھِ آسان پننٮ۪ن خاندارن ہٕنٛز وفادار تہٕ اطاعت گزار۔ رب العزت فرماوان، فالصالحات قانتات، صالح مستورات چھِ پننٮ۪ن خاندارن ہٕنٛز کیٛاہ آسان؟ اطاعت کرن واجِنۍ۔ حافظات للغیب، ییٚلہِ نہٕ خاندار گرِ چھُکھ آسان، پننِس عزتس تہِ خاندار سٕنٛدٮ۪ن چیٖزن تہِ حفاظت کرن واجِنۍ آسان۔ مگر یۄس دیندار آسہِ، خصوصاً گژھِ سٲنۍ ہمشیرٕ پننِس خاندار سٕنٛز شُکر گُزار تہِ آسٕنۍ۔ اگر نَے توٚگُس بنُن، تیٚلہِ کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وسلم، فرمووُکھ، ان اللہ لا ینظر الی امرأة التی لا تشکر زوجہا۔ رۄب وٕچھِ نہٕ قیامت کہِ دۄہ نظرِ رحمت سۭتۍ تٔمِس مستوراتہِ کُن یۄس نہٕ پننِس خاندار سٕنٛز شُکر گُزار آسہِ۔ سٲنۍ ہمشیر گژھِ پننِس خاندار سُنٛد شُکر گُزار تہِ آسٕنۍ۔ صحابن دِژٕکھ خبر، ییٚلہِ عیٖد ہُنٛد خطبہٕ دِتُکھ، پتہٕ گٔے صحابیاتن نِش۔ صحابیاتن آو وننہٕ، تصدقن فی سبیل اللہ، اللہ تعالیٰ سٕنٛزِ وتہِ منٛز ٲسِو صدقات خیرات کران۔ کیازِ؟ فإنی أریتکن أکثر من أہل النار، اکثر مستورات وٕچھ مےٚ جہنمی۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکثر مستورات جہنمی۔ کیازِ حض؟ أن تکثرن اللعن، کیازِ تُہنٛدٮ۪ن زبٲنٮ۪ن پٮ۪ٹھ چھِ اکثر لعنتٕکۍ الفاظ آسان۔ یہِ چھُنہٕ لۄکُٹ لفظ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، لعن المؤمن کقتلہ، مومنس لعنت ونٕنۍ گٔے تٔمۍ سٕنٛدِس قتلس برابر۔ زن ژھُنتھن پنُن بوے امہِ لفظہٕ سۭتۍ قتلٕے کٔرِتھ۔ دوٚیِم آو مستوراتن وننہٕ، وتکفرن العشیر، بیٚیہِ چھِو تُہۍ پننٮ۪ن خاندارن ہٕنٛز ناشُکرا آسان۔ خاندار سٕنٛزِ ناشُکرٲنی پٮ۪ٹھ کوٚت واتہِ یہِ مستورات؟ جہنمٕچ شکار۔ گوٚو، سٲنۍ ہمشیر گژھِ خاندار سُنٛد شُکر گُزار تہِ آسٕنۍ، اَکہِ طرفہٕ گژھِ فرما بردار تہِ آسٕنۍ۔ ییٚلہِ فرما بردار بنہِ، نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، المرأة اذا صلت خمسها، ییٚلہِ یۄس مستورات پانٛژھ وقت آسہِ نماز پران، وصامت شہرها، بیٚیہِ آسہِ رمضان چہِ روزٕ تہِ تھاوان، وحفظت فرجها، بیٚیہِ تَگٮ۪س پننِس عزتس کرٕنۍ حفاظت، وأطاعت بعلها، بیٚیہِ اگرے پننِس خاندار سٕنٛز فرما بردار ٲس، قیامت کہِ دۄہ گژھِ اعلان، قیل لها ادخلی الجنہ، قیامت کہِ دۄہ گژھِ اعلان، کتہِ چھےٚ سۄ مستورات یۄس پننِس خاندار سُنٛد فرما بردار ٲس؟ جنتس چھی ٲٹھ دروازٕ، نیر ییٚمہِ دروازٕ خۄش گژھی، تمہِ دروازٕ اژ جنتس۔ مگر کر؟ کنڈیشن، ییٚلہِ پننِس خاندار سُنٛد فرما بردار آسہِ، ییٚلہِ خاندار سُنٛد وفادار آسہِ، اللہ تعالیٰ کرِ أمِس جنت عطا۔ بہرحال، نکاح چھُ دیٖن، نکاح چھُ اسلام۔ یہِ نکاح چھُ اَسہِ ہیٚچھناوان کہِ خاندار تہِ کِتھ کٔنۍ گژھِ پنٕنۍ حقوٗق ادا کرُن تہٕ خاندارِنۍ تہِ کِتھ کٔنۍ گژھِ پننِس خاندار سٕنٛز فرما بردار آسٕنۍ، امانت دار مستورات بنٕنۍ، امانت دار خاندارِنۍ أمِس خاندار سٕنٛز بنٕنۍ۔ عرشہِ وٲلِس رۄبس کُن کرو دعا، رب العزت سون أزیُک نکاح بناو بابرکت نکاح، یتھ نکاحس اندر کر برکت عطا۔ رۄبا، پانہٕ ؤنۍ کرُکھ ماے تہٕ محبت عطا۔ رۄبا، یہِ رشتہٕ بناو مضبوٗط رشتہٕ، یہِ رشتہٕ بناو کامیاب رشتہٕ۔ یتھ گرس سۭتۍ سٲنۍ ہمشیر تعلق ٲس تھاوان، رۄبا، سُہ گرٕ کرُن آباد۔ یتھ گرس وۄنۍ گژھُن چھُس، رۄبا، سُہ گرٕ تہِ کرُن آباد۔ رۄبا، یِم دۄنوَے کرُکھ آباد۔ رۄبا، دیٖنہٕ دُنیا کرُکھ آباد۔ رۄبا، یِم کرُکھ یتھ دُنیاہس منٛز تہِ کامیاب، یِم کرُکھ ٲخرتس منٛز تہِ کامیاب۔ عرشہِ والہِ رۄبا، اسہِ منٛز چھُیی نہٕ کانٛہہ ییٚمِس نہٕ غم، ییٚمِس نہٕ پریشٲنی۔ رۄبا، سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر۔ رۄبا، سٲنۍ مُشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا۔ سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، وَلُن پننِس رحمتس۔ رۄبا، مغفور مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رۄبا، مشرف دیدار کرُکھ۔ میون بوے، گرِکۍ چھِس ناٹھیٖک، اکھ تکلیٖف اکھ، عرشہِ والہِ رۄبا شفایہِ کٲمِل کرُس عطا، شفایہِ عٲجِل کرُس عطا۔ رۄبا، ییٚمِس تہِ کانٛہہ تکلیٖف، رۄبا شفایہِ کٲمِل کر عطا، شفایہِ عٲجِل کر عطا۔ رۄبا، شفایہِ کٲمِل کر عطا، شفایہِ عٲجِل کر عطا۔ رۄبا، یُس بے اولاد، اولادِ صالح کر عطا، اولادِ نرینہ کر عطا۔ رۄبا، ییٚمِس اولاد چھِ سوٗزمٕتۍ، تِم بناوُکھ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدۍ چشمن ہٕنٛدۍ گاش، تِمن کر حفاظت عطا، تِمن کر ہدایت عطا۔ بارك الله لنا ولكم في القرآن العظيم ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. غلام محی الدین میٖر صٲب کتہِ چھِ؟ یہِ بِہِتھ أتی۔ بنفسِ نفیس ٲسِو تُہۍ بوزان۔ ییٚمِس بٔچی ہٕنٛدِ طرفہٕ تُہۍ ؤکیٖل چھُ مُتعین، تٔمِس سانہِ ہمشیرس چھُ ناو سبیٖنہ اختر۔ یۄس زن بٔچی گٔے عبدالعزیز پرے صٲبٕنۍ، یِم زن روزان چھِ ییٚتی واتل پورہ ماگام بڈگام۔ یِہُنٛد عقدِ شرعیت نکاح چھُ سپدان سٲنِس برادرس سۭتۍ، یِم بنفسِ نفیس تۄہہِ برونٛٹھ کنہِ چھِ تشریٖف فرما۔ یِہُنٛد اسمِ شریٖف چھُ عرفان احمد میٖر صٲب، والد صٲبس چھُس ناو غلام محی الدین میٖر صٲب، روزان چھِ ریڈ بُک ماگام بڈگام۔ یتھ عوض یِمو مہر کوٚر ادا، بشکلِ زیورات چھُ تمیُک قۭمتھ 5,04,900 رۄپیہِ۔ کیٛاہ اتھ عوض چھِوا تُہۍ دۄن شٲہدن ہٕنٛدِس شہادتس منٛز سبیٖنہ اخترُن نفس عرفان احمد میٖر صٲبنِس نفسس بخشان؟ چھِوا بخشان؟ چھِوا بخشان؟ الحمدللہ رب العالمین۔ عرفان صٲب، تُہۍ ٲسِو الحمدللہ بنفسِ نفیس بوزان۔ ییٚمِس سانہِ ہمشیرس سۭتۍ تۄہہِ عقدِ شرعیہ چھُ سپدان، تٔمِس چھُ ناو سبیٖنہ اختر، یۄس زن بٔچی گٔے عبدالعزیز پرے صٲبٕنۍ، یِم زن روزان چھِ ییٚتی واتل پورہ ماگام بڈگام۔ یتھ عوض تۄہہِ مہر کوٚروٕ ادا، بشکلِ زیورات چھُ تمیُک قۭمتھ 5,04,900 رۄپیہِ۔ کیٛاہ اتھ عوض چھِوا تُہۍ ییٚمہِ محفلہِ ہٕنٛدٮ۪ن سارنٕے شٲہدن ہٕنٛدِس شہادتس منٛز سانہِ أمِس ہمشیر سُنٛد نفس پننِس نفسس منٛز قبوٗل کران؟ چھِوا قبوٗل کران؟ چھِوا قبوٗل کران؟ الحمدللہ رب العالمین۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مرضا إلا شفيته، ولا مشكلا إلا يسرته، ولا مبتلى إلا عافيته، ولا ميتا إلا غفرته، ولا حيا إلا رحمته، ولا حاجة من حوائج الدنيا والآخرة هي لك رضا إلا قضيته. اللهم ارحم حالنا وارحم عيالنا، واشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.